تہٕ اگر نہٕ تُہۍ دوران چھِو کِہیٖنۍ، بہٕ کَرو تۄہہِ رِکَمٮ۪نٛڈ کہِ تُہۍ کٔرِو دورُن سٹارٹ۔ یُس تُہۍ یہِ برادٔری یَپٲرۍ چھِو وٕچھان، یِم چھِ سٲری Kenya. Are you all guys from Kenya? ہاں؟ Do you know Kipchoge? My neighbor. Your neighbor? Our brother. His brother? Yeah. یِمن چھِنہٕ شوٗز چھِ آسان لٲگِتھ کِہیٖنۍ، یِمن چھِ بۄہرِ آسان۔ Once you start running, you don't stop. You have large capacity of lungs, so that's why you keep running, you keep running. تہٕ یِمو چھُ بَتہٕ روٚٹمُت، یِم تہِ سٲنۍ پٲٹھۍ بَتَے کھٮ۪وان۔ تہٕ یِمن چھِ کٲشرٮ۪ن سۭتۍ بَڑٕ زبردست اکھ لِنک، سُہ گٔے بَتٕچ link. You like rice? Yes, yes, chapati. Yes, great, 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 great. أسۍ نیرو، بایمِنا آز وٕچھ مےٚ، اَسہِ گٔے شک، کٲشرِ یٲتۍ چھِ بَتہٕ کھٮ۪وان، مگر کینیاہٕکۍ تہِ چھِنہٕ کِہیٖنۍ وٕچھان۔ یِمو چھُنہٕ زَن کِہیٖنۍ وٕچھمُت، بَتہٕ ژوٚٹ کیٛاہ گوٚو۔ وۄنۍ اگر یِمَن وازوانَس کُن گوٚو، یِم نیرَن نہٕ تیٚلہِ ییٚتہِ واپَس کِہیٖنۍ۔ یہِ چھِ وٕنہِ میراتھانُک پونٛسہٕ ییٚتی کَرُن خرٕچ سورُے۔ چلو، یہِ اوس ٹیور ایکسپوُک یہِ مارکیٹ یُس لوٚگمُت اوس، بَڑٕ اَصٕل گوٚو۔ اَمہِ سۭتۍ چھِ پرٛموٹ گژھان پَنٕنۍ آرٹیزنٕز، پَنٕنۍ کٲریٖگٔری، تہٕ اَتھ خٲطرٕ دِمو أسۍ چیٖف مِنِسٹر صٲبَس وٕنکیٚنَس شابٲشی یہِ اِوٮ۪نٛٹ کرنہٕ خٲطرٕ، گورنر صٲبَس تہِ سۭتی، نَتہٕ چھِ یِم ناراض پَتہٕ گژھان، یِمَن چھُنہ، اَتہِ چھُنہٕ یِوان سَمجھی کُس چھُ تہٕ کُس چھُنہٕ۔ تہٕ چلو، شُکریہ۔